وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. لقد كان لكم في رسول الله أسوة حسنة. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك. وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. ربنا آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلا ذکر احمد، کران گژھ کران گژھ۔ دلا ذکر احمد، کران گژھ کران گژھ۔ درود و دل و جان، پران گژھ پران گژھ۔ درود دل و جان، پران گژھ پران گژھ۔ یۄہے نامِ نامی چھُ بے حد گرامی۔ یۄہے نامِ نامی چھُ بے حد گرامی۔ دلس کھن تہٕ چشمن جران گژھ جران گژھ۔ دلس کھن تہٕ چشمن جران گژھ جران گژھ۔ کرکھ یُد اطاعت أمِس تاجدارس، لبکھ تار صدرس، تران گژھ تران گژھ۔ لبکھ تار صدرس، تران گژھ تران گژھ۔ وطن ہیت مسوال، ژٕ وتھ رُس کھۄرن تال۔ وطن ہیت مسوال، ژٕ وتھ رُس کھۄرن تال۔ ژٕ چشمو پنُن اوٚش ہران گژھ، ہران گژھ۔ ژٕ چشمو پنُن اوٚش ہران گژھ، ہران گژھ۔ دلا ذکر احمد کران گژھ، کران گژھ۔ درودا دل و جان پران گژھ، پران گژھ۔ سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ، مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ اللہ تعالیٰ کٔرِن سٲنۍ سٲری غم تہٕ پریشٲنی دوٗر، مشکلات کٔرِن دوٗر پروردگار، آمین یا رب العالمین۔ مسلمانو، ہر سُہ گۄناہ، سۄ بُرٕ کٲم یۄس اسلامن منع چھِ کٔرمٕژ، تہِ اوس کائناتس اندر ناپسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کائناتس اندر سُہ چاہے شرک چھا، تِم بدعات چھا، تِم گۄناہ چھا، سُہ سوٗد چھا، سُہ رِشوت چھا، یِم سارے کامہِ آسہٕ منع، یِم سارے کامہِ آسہٕ ناپسند کائنات کِس امام صلی اللہ علیہ وسلمس۔ اور کینٛژن جاین کوٚرُکھ یہِ تہِ بیان، ییٚمہِ ساتن جانور ٲسِو ذبح کران، تلوار ٲسۍزیو تیز کران۔ أمۍ سٕنٛز یہِ ژھٹ ژھٹ چھِ ناپسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کُنہِ جایہِ ییٚلہِ پننٮ۪ن صحابن ٲسۍ جہادچہِ وتہِ اندر سوزان، پتہٕ ٲسِکھ وصیت کران، یارو، خیال تھٲیزیو بچن ہُنٛد، بُزرگن ہُنٛد، کمزورن ہُنٛد، یِمن سۭتۍ بٔنۍزیو نہٕ زیادتی کرن وٲلۍ۔ یہِ تہِ اوس ناپسند محمد عربی صلی اللہ علیہ وسلمس۔ مگر از کرٕ بہٕ تۄہہِ تِم چیٖز بیان، یِمن چیٖزن متعلق حدیث مبارکس اندر آمٕتۍ الفاظ، کرِہا، ناپسند اوس، یکرہ، ناپسند گوٚو محمد رسول اللہ، یا ما احب، یہِ اوس نہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ بہرحال، ایمانٕچ چھِ نشٲنی یِہوٚے چیٖز۔ ییٚلہِ أسۍ کُنہِ چیٖزس متعلق بوزو، کرہ رسول اللہ صلی اللہ علیہ، یہِ اوس نہٕ پسند، یہِ اوس نہٕ ٹوٹھ تھاوان، یہِ چیٖز اوس ناپسند محمد عربی صلی اللہ علیہ وسلمس۔ ایمان چھُ تقاضہٕ کران، از پزِ مومنس تہٕ مسلمانس تِمو چیٖزو نِش پتھ رٹُن پان۔ کیازِ قرآن مجید چھُ ژےٚ تہٕ مےٚ کران بیان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ تُہنٛدِ تہٕ میانہِ خٲطرٕ چھُ آمُت کائناتس اندر رہبر تہٕ رہنما منتخب کرنہٕ محمد رسول اللہ صلی اللہ علیہ۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ ماڈل، چانہِ تہٕ میانہِ خٲطرٕ چھُ وتہٕ ہاوُک محمد رسول اللہ صلی اللہ علیہ۔ کُنہِ چیٖزس ٲسۍتن سورُے دُنیا دپان یہِ چھُ بہتریٖن چیٖز، سورُے دُنیا دپان یہِ چھُ اصل چیٖز، مگر اگر سُہ ناپسند کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلمن، ژےٚ تہٕ مےٚ پزِ سُہ ناپسند زانُن۔ اوے کوٚر قرآن مجیدن بیان، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ دیٖوٕ محمد عربی صلی اللہ علیہ وسلم، تتھ بٔنۍزیو تھپھ کرن وٲلۍ۔ ییٚمہِ نِش تِم منع کرنو، تمہِ نِش روٗزیو پتھ روزن وٲلۍ۔ تتھ نزدیٖک گٔژھزیو نہٕ، تتھ نزدیٖک بٔنۍزیو نہٕ گژھن وٲلۍ۔ یِہوٚے اوس صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین نمایاں خوبی۔ تِم ٲسۍ تتھ چیٖزس نفرت کران، یتھ چیٖزس نفرت اوس کران محمد رسول اللہ۔ تِم ٲسۍ نہٕ تتھ چیٖزس قریبٕے گژھان یُس کائناتس اندر ناپسند کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن سلیم رضی اللہ تعالیٰ عنہ کرن بیان، دپان، مےٚ کٔر نصیحت محمد رسول اللہ۔ لنجن کیو میانیو مسلمانو، ییٚمہِ علاقہٕ کیو میانیو مسلمانو، سرینگرٕ کیو میانیو مسلمانو، حدیث مبارک بوٗزِو۔ یہِ کرن جابر بیان رضی اللہ تعالیٰ عنہ، دپان، مےٚ کٔر نصیحت محمد رسول اللہ صلی اللہ علیہ وسلم، میانہِ یارا، مےٚ چھُ ناپسند گالی گلوچ، چھُ ناپسند محمد رسول اللہ، بد زبانی تہٕ بد کلٲمی چھِ ناپسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ یارن بوٗز نصیحت تہٕ نصیحت تھٲوٕن یاد۔ نصیحت بوزنہٕ پتن چھُ تواریخی الفاظ کران بیان۔ جابر بن سلیم رضی اللہ تعالیٰ عنہ دپان، فما سببت بعد حر ولا عبد ولا بعير ولا شاة۔ ییٚلہِ مےٚ یہِ کلامِ مبارک بوٗز، امہِ پتہٕ نہ چھُ مےٚ کٲنٛسہِ آزاد شخصس زانٛہہ لیٚکھ پٔرمٕژ، گالی گلوچ کوٚرمُت، نہ کٲنٛسہِ غۄلامس، نہ کٲنٛسہِ اوٗنٹس، نہ کٲنٛسہِ چارپاہس، نہ کٲنٛسہِ ژھاوجہِ جانورن تام رُکیووُس بہٕ بد کلٲمی کرنہٕ نِش۔ ییٚلہِ مےٚ یہِ کلامِ مبارک بوٗز، گالی گلوچ کرُن چھُ ناپسند محمد رسول اللہ صلی اللہ علیہ۔ یہِ اوس صحابنٕے یوتن، صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین نٕے یوت اوسا یہِ رہبر تہٕ رہنما کِنہٕ ژےٚ تہٕ مےٚ تہِ؟ یہِ اوسا لجن کِس مسلمانس کِنہٕ نہ؟ یہِ اوسا پلوام کِس مسلمانس کِنہٕ نہ؟ یہِ اوسا سرینگر کِس مسلمانس کِنہٕ نہ؟ یہِ چھُ اسہِ سارنٕے، یِمو ایمان اوٚنمُت، یِمو پوٚرمُت اشہد ان لا الہ، تِمن چھُ سارنٕے رہبر تہٕ رہنما محمد۔ ییٚلہِ یہِ صحابی بوزان، دپان، امہِ پتہٕ چھُنہٕ مےٚ جانورس تہِ زانٛہہ گالی گلوچُک الفاظ استعمال۔ از چلے ژےٚ تہٕ مےٚ؟ أسۍ نے پننٮ۪ن اولادن چھِنہٕ بخشان، أسۍ نے پننٮ۪ن شُرٮ۪ن چھِنہٕ بخشان، اور بچہٕ نے پننِس مٲلِس ماجہِ چھِنہٕ بخشان بد کلٲمی کرنہٕ نِش۔ یہِ نے چھُنہٕ صحابہ، اوے آو بیان کرنہٕ، اولئک هم الراشدون۔ یِمے از چھِ ہدایت یافتہٕ یا رسول اللہ۔ اوے آو بیان کرنہٕ رضی اللہ عنہ ورضوا عنہ۔ یِم گٔے رۄبس رٲضۍ اور رۄب چھُ یِمن۔ یِم یُتھُے بوزان ٲسۍ، یِم ٲسۍ دپان، سمعنا واطعنا، اسہِ بوٗز، وۄنۍ کرو اطاعت۔ کٔشیٖرِ ہُنٛد چھُ دپان، بوٗز واریاہ، تہٕ از وازٕے یوت دۄہے، مگر عملاونہٕ خٲطرٕ نہٕ کنن ہُنٛد مزٕ۔ نہ سوٗزِن فلٲنۍ صٲب تہِ، وۄنۍ سوٗزِن فلٲنۍ صٲب تہِ، وۄنۍ سوٗزِن فلٲنۍ صٲب تہِ۔ لجن چھِ ژور پانٛژھ جمعہ گژھان، مگر پانٛژھ جمعہ گژھنہٕ پتن چھا باسان ریولوشن آو، بدلاو آو کینٛژھا؟ سوٗدٕ نِش بچے، رِشوت نِش بچے، گالی گلوچ نِش بچے، بد کلٲمی نِش بچے، تیٚلہِ کیٛاہ فٲیدٕ آو؟ واز بوزنہٕ سۭتۍ گوٚو کیٛاہ تیٚلہِ؟ یہِ چھا بس کنن سۄکھ، اسہِ سوٗزِن فلٲنۍ مولوی صٲب۔ بیٛاکھ مسجد چھِ لاگان لڑٲے، اسہِ دِیُن تمہِ کھۄتہٕ بوٚڑ مولوی صٲب۔ اسہِ کیٛاہ چھُ کرُن؟ ییٚمہِ مسجد یِن مُقتدی نِنۍ ہۄتھ مسجد، ہُمہِ مسجد یِن مُقتدی انٕنۍ یتھ مسجد۔ لڑٲے چھِ یِہے۔ نتہٕ چھِ واز سٲری پران، واز ما چھُ عاشق صٲبٕے یوت پران؟ ہے، واز ما چھُ ویری صٲبٕے یوت پران؟ واز چھِ سٲری، یِم تہِ جمعیت اہل حدیث جموں و کشمیرٕکۍ علماء کرام چھِ، أسۍ چھِ طالب علم۔ علماء کرام چھِ، تِم سٲری چھِ حقٕچ دعوت دِوان۔ تیٚلہِ کیٛازِ نہٕ أسۍ بوزنہٕ خٲطرٕ تیار؟ تیٚلہِ کیٛازِ نہٕ أسۍ بوزنہٕ خٲطرٕ تیار؟ اَسہِ ترٛووا کانٛہہ کلامہ؟ اَسہِ آوا کانٛہہ بدلاوا واز بوزنہٕ سۭتۍ؟ کِنہٕ أسۍ چھِ کنن ہُنٛد سۄکھ؟ اَتھ مُتعلق پرٛژھِ نا پگاہ پروردگار، یہِ مےٚ علم اوس مےٚ عطا کوٚرمُت، تتھ پٮ۪ٹھ کوٗتاہ بنیووُکھ عمل کرن وول؟ لجن کہِ مسلمان، مےٚ ونیو پٔتمہِ لٹہِ تہِ، یہِ چھُ سُہ سٹیج، یہِ چھُ سُہ علاقہٕ، ییٚمہِ علاقہٕ پٮ۪ٹھ چھُ پُلوٲمِس تام یہِ دعوتِ توحیٖد ووتمُت۔ مگر ژےٚ ما گوٚوُے پنُن پان مٔشتٕے؟ ژےٚ ما ترٛووُتھ باقیس دعوت، تِم ما بدلے تہٕ ژٕ گوٚوُکھ پانہٕ واپسٕے؟ ژےٚ ما لوگُتھ رِوٲرٕس گیر؟ ہے، باقیو لوگ فاروٲڈ گیر۔ اگر اڑیو لوگ، أڑۍ چھِ تِم تہِ مسلمان، سٲری چھِنہٕ ہِوی، الا ماشاء اللہ، أڑۍ چھِ تِم تہِ مسلمان یِمو ٹاپ گیر چھُ لوگمُت واریاہ برونٛٹھ، واریاہ برونٛٹھ۔ مگر لجنٕکۍ مسلمانن لوگ رِوٲرٕس گیر، یہِ چھُ دۄہ کھۄتہٕ دۄہ پتھ کُنُے پکان، یہِ چھُنہٕ برونٛٹھ کُن پکنہٕ خٲطرٕ تیار۔ مسجد بنٲو، مسجد کمہِ خٲطرٕ بناوان؟ ییٚتہِ اوسا نٮ۪مازٕے یوت پران محمد صلی اللہ علیہ وسلم؟ نٮ۪مازٕے یوت ٲسیا پران؟ لجن کیو مسلمانو، بہٕ چھُس تۄہہِ نِش واریاہ کم علم تہٕ کم عمل، مگر مےٚ آیہِ وٕنکٮ۪ن ذمہ دٲری۔ مےٚ ؤنۍ تو، مسجد چھا صرف امے خٲطرٕ بناوان، اتہِ پرو نٮ۪مازٕے یوت؟ درس و تدریس خٲطرٕ چھنا مسجد کینٛہہ؟ درس و تدریس گوٚژھا مسجد آسُن کِنہٕ نہ گوٚژھ آسُن؟ ہاں، آسُن گوٚژھ نا۔ تیٚلہِ کیازِ نہٕ گژھان؟ تیٚلہِ کیازِ نہٕ گژھان؟ أسۍ کیازِ نہٕ پانہٕ ؤنۍ اکھ بنان؟ أسۍ کیازِ نہٕ پانہٕ ؤنۍ اِکے وٹ روزنہٕ خٲطرٕ تیار؟ أسۍ کیازِ صرف مسجدن پٮ۪ٹھ مسجد، پورن پٮ۪ٹھ پور کھالنہٕ خٲطرٕ تیار، مگر یہِ کرُن اوس تہِ کرنہٕ خٲطرٕ چھِنہٕ تیار؟ اتھ چھُ حساب دیُن۔ یِنہٕ تۄہہِ باسیو ییٚتہِ چھِ، أسۍ روزو دۄہے یِمے زِٹھۍ لڑاین پٮ۪ٹھٕے یوت، أسۍ روزو صرف یِمنٕے پٮ۪ٹھ، کُس روزِ زیُٹھ تہٕ کُس روزِ نہٕ زیُٹھ، أتھۍ پٮ۪ٹھ روزو دۄہے۔ اَسہِ چھُنہٕ پرٛژھانٕے شاید رۄب سٕنٛدِ دربار، پرٛژھان آسہِ وۄنۍ۔ ہاں؟ یہِ مےٚ علم عطا کریمے، اتھ پٮ۪ٹھ کۭژاہ، یہِ مےٚ ذمہٕ دٲری عطا کریمے، اتھ کیٛاہ؟ اتھ ذمہٕ دٲری تُلتھا فٲیدٕ کِنہٕ اتھ ذمہٕ دٲری سۭتۍ کوٚرُتھ ژےٚ کیٛاہ کھِلواڑ؟ اتھ چھُنہ جواب دیُن پگاہ؟ پگاہ پرٛژھِ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ جابر کرن بیان، دپن، ینہٕ پٮ۪ٹھ مےٚ یہِ کلامِ مبارک بوٗز، زانٛہہ چھُنہٕ مےٚ زبٲنۍ پٮ۪ٹھ بد کلام اوٚنمُتُے زانٛہہ۔ کیازِ أمِس اوس معلوم، میانہِ خٲطرٕ چھُ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ۔ اَسہِ کوٚرا ترک زانٛہہ؟ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یِہوٚے چھُ وَتہِ پکان۔ وَتہِ بوٗزُن گٮ۪ونٕچ آواز پینٛژاہ، سارنٕے ہٕنٛز آوازا، ہاں، باجِچ آوازا۔ پنٕنۍ انگُشتہٕ مُبارک لگٲیِن پننٮ۪ن گوشے مُبارکن اندر تہٕ ژلن وول بنیو۔ فوضع اصبعیہ علی اذنیہ۔ نم زٕ انگُشتانہِ مُبارک ترٲیِن پننٮ۪ن گوشے مُبارکن اندر اور دوٗر ژوٚل عن الطریق، أکِس سڑکہِ کُن۔ امہِ پتن أمِس اوس پنُن غلام سۭتۍ نافع، دوٚپنس، اے میانہِ غلام، اے نافع، مےٚ وَن تہٕ آواز گٔیا وۄنۍ ما بوزان؟ دوٚپُن، نہ حظ، وۄنۍ چھِنہٕ ییٚتٮ۪ن بوزان۔ وۄنۍ ترٛووُن انگُشتہٕ مُبارک یَلہٕ۔ وۄنۍ ترٛووُن انگُشتہٕ مُبارک یَلہٕ۔ مگر یارو کوٚر سوال، اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یہِ کیٛاہ دلیل؟ دوٚپُن، یہِ ٲس آواز، سۄ آواز۔ بہٕ اوسُس اَکہِ دۄہ با محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھٕے پٲٹھۍ آیہِ آواز، گٮ۪ونٕچ آواز، موسیقی ہٕنٛز آواز، باجِچ آواز، ربابٕچ آواز۔ یِہوٚے عمل کٔر پیش محمد رسول اللہ۔ پنٕنۍ انگُشتانہِ مُبارک لگٲے پننٮ۪ن گوشے مُبارکن اندر محمد رسول اللہ۔ اوے ییٚلہِ بہٕ تہِ چھُس کُنہِ ساتہٕ یہِ بوزان، بہٕ چھُس سۄے عمل کران، یہِ مےٚ عمل وٕچھ کران کائناتُک امام صلی اللہ علیہ وسلم۔ از چھُ کٔشیٖرِ ہُنٛد ییٚتٮ۪ن بوزان، یہِ گژھان اُکنُے اُکنُے۔ یورٕ بوزان کُنہِ جایہِ گٮ۪ونٕچ تارا، دَپان، یہِ چھُنہٕ صاف یِوان کینٛہہ، بہٕ گژھٕ برونٛٹھ پَہَن، بہٕ وٕچھے صاف گوٚژھ، یہِ کیٛاہ وَنان، وَنان کیٛاہ؟ نہ، یہِ وَنان پننہِ خٲطرٕ کیٛاہ؟ ذلالت۔ یہِ وَنان پننہِ خٲطرٕ ذلالت تہٕ لعنت۔ ژےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ نہ کوٚرُے نہٕ پسنٛد محمدُن۔ ادٕ کٔشیٖرِ ہُنٛد چھا ماننہٕ خٲطرٕ تیار؟ مانُن گٔیے کتھا۔ یہِ چھُ دپان، یہِ چھُ روحُک غذا۔ ترٛٹھ چھس کلس، یہِ کُس روحُک غذا چھُ؟ ہاں؟ ہے، کٔمۍ کوٚر بیان؟ یہِ چھُ منع کوٚرمُت قرآنِ مجیدن تہٕ محمدُن صلی اللہ علیہ۔ أڑۍ چھِ زِندَے روٗدمٕتۍ اَمے خٲطرٕ۔ نہ نٮ۪ماز، نہ روزٕ، نہ زکوٰۃ، نہ کانٛہہ چیٖز، دٔلیٖل صرف گٮ۪وُن۔ دَپان، یِہوٚے چھُ نجات، نعوذ باللہ۔ انا للہ و انا الیہ۔ ذلالتس اندر ہٮ۪نہٕ آمٕتۍ، گٮ۪وُن راتس، شۄنٛگُن سحرس، یہِ چھُ یتھ شہارس طریٖق۔ آبہٕ بدل پیٹرول نارس، یہِ چھُ یتھ شہارس۔ تِم چھِ رٲتۍ راتس آسان سارنہِ سۭتۍ تۄنہِ رایہِ آسان، بانگ پران، بنٛد کران نٮ۪ماز، دپان، یہِ گٔے تتے۔ نٮ۪ماز گٔے کلہٕ پٮ۪ٹھ لیف تہٕ شٔنگۍ، یُتھُے اذان گٔے۔ ادٕ یِمے چھِ اَسہِ بنیمٕتۍ رہبر قومس، یِمے چھِ قومس رہنما، یِمے چھِ فتوہ دِوان قومس۔ باجہِ والن واین وٲلۍ، ہاں، ڈول واین وٲلۍ، نٔٹۍ واین وٲلۍ، یِمے چھِ قومس دپان کیٛاہ؟ أسی ونہو دیٖن کیٛاہ گوٚو، أسی ونہو دیٖن کیٛاہ گوٚو۔ عٲلمس چھنہٕ پَیی، مُفتیَن چھنہٕ دیٖن پتہ، رباب وٲلِس چھِ دیٖن پتہ، سُہ ونہِ قومس دیٖن۔ انا للہ و انا الیہ راجعون۔ کوٚت ووت؟ کوٚت وٲتۍ سٲنۍ حالات؟ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ما چھُ ژلان گوشے مُبارکن اندر پنٕنۍ انگُشت مُبارک؟ مگر کٔشیٖرِ ہُنٛد چھُنہٕ ماننہٕ خٲطرٕ تیار۔ یہِ ناپسند اوس محمد عربی صلی اللہ علیہ، تہِ اوس ناپسند صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ محبت چھُ یی تقاضہٕ ژےٚ تہٕ مےٚ نِش کران، یہِ ژےٚ بوٗزُتھ، یہِ نہ چھُنہٕ پسند میٲنِس امام صلی اللہ علیہ وسلمس، زانٛہہ گٔژھۍ اتھ قریب میانہِ مسلمانا۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ چھُ میزبانِ رسول اللہ صلی اللہ علیہ۔ اتہِ چھِ 6 رٮ۪تن یا 7 رٮ۪تن روٗدمٕتۍ محمد۔ پنُن گرٕ اوس نہٕ، پنُن مکان اوس نہٕ کینٛہہ۔ پتہٕ ٲسۍ کتہِ، ییٚلہِ ہجرت کرنہٕ پتہٕ أمۍ سٕنٛدسٕے مکانس اندر تشریف تھٲیِتھ محمد عربی صلی اللہ علیہ۔ أمِس چھُ ناوٕے وۄنۍ سیرتن کوٚرمُت میزبانِ رسول صلی اللہ علیہ وسلم۔ بہرحال، أمۍ سٕنٛدسٕے گرس اندر۔ دپان، ییٚلہِ بہٕ کھٮ۪ن چٮ۪ن اوسُس نِوان محمد، اَمہِ منٛز ٲسۍ ہنا کھٮ۪وان، ہنا ٲسۍ میانہِ خٲطرٕ موجوٗد، ہنا ٲسۍ میانہِ خٲطرٕ تھاوان۔ مگر اکہِ دۄہ نیوٗ مےٚ کھٮ۪ن چٮ۪ن نبی رحمت صلی اللہ علیہ وسلمس، مگر امہِ دۄہ لوگ نہٕ اتھ سۭتۍ پنُن دستِ مبارکٕے۔ محمد عربی صلی اللہ علیہ وسلم، مےٚ کوٚر بیان، لوٚگ یہِ از میون مول موج بلاے۔ یہِ کیٛاہ دٔلیٖل؟ تۄہہِ چھُو نہٕ از تناولٕے کوٚرمُت طعام، تۄہہِ چھَنہٕ ژوٚٹٕے کھیٚمٕژ، یہِ کیٛاہ وجہ یا رسول اللہ صلی اللہ علیہ وسلم؟ دپان کائناتٕکۍ امامن کوٚر بیان صلی اللہ علیہ وسلم، اتھ منٛز اوس رُہن پھول، رُہن اوس، رُہنُک یہِ بدبو چھَنہٕ پسند محمد۔ دوٚپُن، مےٚ کوٚرمَس بیان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ چھا حض حرام یا رسول اللہ؟ اَدٕ کٔشیٖرِ اندر چھُنہٕ فِکرے تران کٲنٛسہِ۔ ییٚتہِ وَنان کٲنٛسہِ، ییٚتہِ دوٚپُکھ، ییٚلہِ قۄربان کٔرِو، ہُہ ژھٕنۍزیو أنٛدرٕ سورُے ترٛٲوِتھٕے۔ حالانکہ یہِ چھُ ناپسند کوٚرمُت محمدُن، سُہ کھیوٚوُکھ نہٕ کینٛہہ، مگر اُمتس کوٚرُکھ نہٕ حرام، اُمتس کوٚرُکھ نہٕ حرام۔ سُہ چاہے پتہٕ اوجری ٲسۍتن، سُہ چاہے پتہٕ کرٛہن ماز ٲسۍتن، سُہ چاہے پتہٕ أنٛدرِ ماز ٲسۍتن، یہِ کوٚرُکھ نہٕ حرام اُمتس کینٛہہ۔ البتہ پانہٕ اوس نہٕ کھٮ۪وان محمدُن۔ تی چھُ معاملہٕ رُہنس سۭتۍ۔ دوٚپُکھ، نہ، حرام چھُنہٕ میانیو یارو۔ اے ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، رُہن چھُنہٕ حرام کینٛہہ، مگر امِچ بدبو چھنہٕ پسند محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ نمازِ آسِوٕ یُن، تازٕ ٲسۍزیو نہٕ رُہن تہٕ گنڈٕ کھٮ۪تھ یِوان۔ ابو ایوب انصاری کرن بیان رضی اللہ تعالیٰ عنہ، دپان، فإني أكره ما كرهت، تہِ حض چھُے مےٚ تہِ ناپسند، یہِ ژےٚ ناپسند یا رسول اللہ۔ بہٕ تہِ نہ حض بنہٕ نہٕ رُہن کھٮ۪نہٕ وول یا رسول اللہ۔ ییٚلہِ تۄہہِ چھُ ناپسند، وۄنۍ چھُ أزکہِ پٮ۪ٹھ یہِ مےٚ تہِ ناپسند یا رسول اللہ۔ تۄہہِ چھا فکرِ تران صحابن ہُنٛد ایمان؟ یہِ پسند اوس نبی رحمت صلی اللہ علیہ وسلم، تِم ٲسۍ تہِ پسند کران۔ یہِ تِمن ناپسند اوس، تہِ ٲسۍ ناپسند کران صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚلہِ أسۍ وٕچھو آز، قرآن چھُ بار بار ژےٚ تہٕ مےٚ بیان کران، لقد کان لکم فی رسول اللہ، یا ژےٚ تہٕ مےٚ آز چھُ ماڈل، ژےٚ تہٕ مےٚ آز چھُ نموٗن، ژےٚ تہٕ مےٚ آز چھُ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ماننہٕ خٲطرٕ چھا تیار أسۍ؟ اَسہِ چھا ناپسند تہِ؟ یہِ ناپسند اوس کائنات کِس امام صلی اللہ علیہ۔ اَسہِ چھا پسند تہِ یہِ تِمن پسند اوس؟ چھا پسند؟ آز چھِنہٕ أسۍ تہِ چیٖز، أسۍ چھِنہٕ وٕچھنٕے یہِ چھا پسند کِنہٕ ناپسند، دپان اتھ منٛز چھُ فٲیدٕ۔ عجیٖب معاملہٕ چھُ، کٔشیٖرِ ہٕنٛدِس قومس چھُ فکرِ تران نفع تہٕ نۄقصان، مگر گۄناہ تہٕ ثواب چھُنہٕ یتھ قومس وۄنۍ فکرِ تران۔ گۄناہ تہٕ ثواب چھُنہٕ فکرِ تران، نفع نۄقصان چھُ فکرِ تران۔ یتھ منٛز گوٚو نفع، یتھ منٛز گوٚو نۄقصان، کیٛاہ ترٛاوٕ، کۄس فیکٹری ترٛاوٕ، کُس کاربار کرٕ، کتھ منٛز کرٕ انویسٹ، کتھ منٛز کرٕ نہٕ انویسٹ، یہ سب ہمیں سمجھ میں آتا ہے۔ مگر کتھ منٛز چھُ گۄناہ تہٕ کتھ منٛز چھُ ثواب، یہِ چھُنہٕ قومس فکرے تران۔ دپان، نہ حض، بہٕ چھُس نہ حض ان پڑھ، مےٚ ما چھُے پوٚرمُت، مےٚ نہ حض آوٕے نہٕ سمجھ۔ نہ، اسے ووت زندگی بھر بوزان سوٗد چھُ حرام، ترٛاونہٕ خٲطرٕ چھا تیار؟ اسے ووت وُمُر بوزان رِشوت چھُ حرام، ترٛاونہٕ خٲطرٕ چھا تیار؟ ہے، آز چھُ 1 درہم سوٗدُک، ییٚمِس 1 درہم اوس زنا کوٚرُن 36 پھِرِ پننہِ ماجہِ سۭتۍ غلط، ترٛاونہٕ خٲطرٕ چھا تیار؟ تیٚلہِ کیٛاہ گوٚو پسند تہٕ ناپسند؟ انسانس چھُنہٕ پسند تہٕ ناپسند پٮ۪ٹھ اختیار۔ ییٚلہِ یہِ مسلمان آسہِ، ییٚلہِ یہِ فرمان بردار آسہِ، تیٚلہِ چھُ أمِس تی کرُن پسند، یہِ أمِس سٕنٛدِ خٲطرٕ پسند آو، تی کرُن ناپسند، یِہنٛدِ خٲطرٕ ناپسند کرنہٕ۔ ادٕ کٔشیٖرِ ہُنٛد چھُ پانے پسند، من چاہی زندگی۔ یہِ پانسٕے خۄش گژھٮ۪س تی، یہِ نہٕ پانس خۄش گژھٮ۪س تہٕ دپان ترٛاوو۔ پتہٕ سُہ قرآن ٲسۍتن یا حدیث۔ مال، مالس متعلق زیادٕ مال تھاوُن اوس نہٕ پسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ امتُک درویش، عظیم درویش ابو ذر رضی اللہ تعالیٰ عنہ دپان، مےٚ کوٚر بیان اکہِ دۄہ محمد رسول اللہ، اے ابو ذر، ژےٚ چھُیا اُحد پہاڑی نظرِ گژھان؟ دپان، مےٚ سوٗنٛچ أنٛدرٕ کٲم چھِ خبر کیٛاہ اُحد پہاڑی پٮ۪ٹھ۔ شاید چھُس بہٕ اُحد پہاڑی تام سوزُن محمد۔ دوٚپُن، مےٚ ترٛٲو آفتابس نظر، مےٚ دوٚپ، وُنہِ چھُ واریاہ ٹایم، بہٕ ہٮ۪کہٕ اورٕ واپس تہِ۔ دوٚپُن، مےٚ نہٕ حض، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ اُحدٕچ پہاڑی نظرِ گژھان، مےٚ چھُ اُحدٕچ پہاڑی أتھۍ یِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اَمہِ پتہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ، اے میانہِ یارا بوز، ما احب ان لی مثل احد ذهبا۔ اگر اُحدس برابر مےٚ سۄن آسہِ ہا، سۄن کرٮ۪م عطا پروردگار، انفقه كلها الا 3 دنانیر، سورُے کرِ ہا خرٕچ محمد رسول اللہ، صرف نہٕ 3 دینار۔ کیازِ؟ یِم تھاوان امہِ موٗجوٗب، کٲنٛسہِ ہُنٛد ما آسہِ قرضہٕ، کٲنٛسہِ ہُنٛد ما کھژِ قرضہٕ، تمہِ موٗجوٗب۔ باقٕے سورُے اوٚد خرچایا فی سبیل اللہ محمد صلی اللہ علیہ وسلم۔ اور بیٚیِس حدیث مبارکس اندر امام عقبہ بن عامر رضی اللہ تعالیٰ عنہ دپان، مےٚ پٔر مسجد نبویس اندر عصر نماز با محمد رسول اللہ۔ عصر نماز پٔر مےٚ پٔتۍ کِنۍ نبی رحمت صلی اللہ علیہ۔ ییٚلہِ مےٚ عصر نماز اختتام کٔر، سلام ییٚلہِ پھِرٕکھ، نبی رحمت صلی اللہ علیہ وسلمن کیٛاہ کوٚر؟ ففزع الناس بسرعة۔ نبی رحمت صلی اللہ علیہ وسلم درٛایہِ لُکو پیٚٹھۍ، لُکو پیٚٹھۍ درٛاے جلدی سلام پھِرِتھ۔ لُکھ تمبلے، دوٚپُکھ، کیٛاہ دٔلیٖل؟ یہِ اوس نہٕ معموٗل۔ رُکان ٲسۍ، ذِکر و اذکار ٲسۍ کران، پتہٕ ٲسۍ نیران، از درٛایہِ جلدی۔ یہِ کیٛاہ دٔلیٖل؟ بامبرے، اورٕ درٛاے جلدی واپس محمد رسول اللہ صلی اللہ علیہ۔ میانیو یارو، بامبرن چھنہٕ ضروٗرت کینٛہہ۔ تُہۍ مہٕ بامبرِو، تُہۍ مہٕ تمبلِو میانیو یارو۔ بلکہِ کیٛاہ چھُ؟ ذكرت شيئا من تبر عندنا فكرهت أن يحبسني ما أمرت بقسمته۔ میانیو یارو، یہِ ٲس روٗزمٕژ اکھ سۄنہٕ ٹھیٖلیا یا سۄنُک اکھ چیٖزا میٲنِس گرس اندر۔ نمازِ اندر پیوٚو یاد محمد رسول اللہ صلی اللہ علیہ۔ ذكرت شيئا، مےٚ پیوٚو یاد نمازِ اندر یہِ سۄنہٕ پیٖنٛژ۔ مےٚ دوٚپ، شام گژھنہٕ برونٛٹھ گوٚژھ نہٕ یہِ میٲنِس گرس اندر روزٕنۍ، شام گژھنہٕ برونٛٹھٕے گوٚژھ یہِ خرچاوُن اللہ تعالیٰ سٕنٛدِ وتہِ اندر محمد صلی اللہ علیہ وسلم۔ امہِ منٛز درٛاو یہِ مسلہٕ تہِ، نمازِ اندر اگر خیال یی، نماز چھنہٕ فاسق گژھان۔ ییٚتہِ چھنہ اکھ جماعت سۄ تہِ دپان، اگر خیال آوُے، نمازٕے مۄکلے۔ نمازٕے؟ یہِ کریو یہوٗدیو تہِ سوال مسلمان۔ یہوٗدیو دوٚپُکھ، اسہِ چھُنہٕ خیال یِوان کینٛہہ، اسہِ چھُنہٕ خیال یِوان نمازِ اندر کینٛہہ۔ اچھا، مسلمان گٔے ہنا بامبرے، یِم آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والہِ پیغمبر، یہوٗدیو کوٚر بیان، ییٚلہِ أسۍ عبادت چھِ کران، اسہِ چھُنہٕ خیالہ یِوان۔ دوٚپُکھ، پوٚز ووٚنُکھ۔ تِمو ووٚن، تِمن چھُنہٕ خیال یِوان کینٛہہ۔ دوٚپُکھ، تیٚلہِ کیٛازِ اَسہِ خیال یِوان یا رسول اللہ صلی اللہ علیہ؟ اَسہِ کیٛازِ تیٚلہِ نٮ۪مازِ اندر خیال یِوان؟ کٔشیٖرِ ہِنٛدۍ چھِنہٕ أتھۍ پٮ۪ٹھ نٮ۪مازٕے ترٛٲیِتھ۔ نٮ۪ماز چھِ پرٕنۍ، البتہ کوٗشِش چھِ کرٕنۍ خیال گژھِ نہٕ زیادٕ یِنۍ۔ خیال یِیہِ، مگر نٮ۪ماز چھَنہٕ ترٛٲیِتھ ژھٕنٕنۍ۔ أمِس چھُ ناو شیطانس خنزب، یہِ چھُ نستہِ پٮ۪ٹھ روزان۔ یہِ چھُ اِشارٕ دِوان، یاد پاوان۔ ہاں، ہُم آسان درٛامٕتۍ، فلٲنۍ آسہِ دُکان ترٛوومُت یَلہٕ، ژےٚ آسی خریٖدار کھیٚمٕتۍ فلٲنۍ۔ فلٲنۍ آسی گوٚمُت ہُپٲرۍ، ہاں، ژٕ چھُکھ وُنہِ أتی نٮ۪مازِ منٛزٕے۔ فلٲنۍ آسہِ نیوٗمُت کھٮ۪تھ، ژٕ چھُکھ وُنہِ أتی، ہاں، بتہٕ شوٚہرمُت آسہِ گرِکیو۔ یہِ چھُ یاد پاوان۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، اتھ چھُ پران اعوذ باللہ من الشیطان۔ امہِ پتہٕ چھُ کھوورِ سایڈِ ترٛیٚیہِ لٹٮ۪ن ہنا ہوا ہیوٗ ترٛاوُن، امہِ آیہِ ترٛیٚیہِ لٹٮ۪ن کرُن۔ امہِ پتہٕ چھُ بیٚیہِ نماز جٲری سٲری تھاوٕنۍ۔ امہِ سۭتۍ چھُ خیال کم گژھان، البتہ خیال یی، امہِ سۭتۍ چھےٚ نماز ترٛاوٕنۍ کینٛہہ۔ امہِ پتہٕ کوٚرُکھ بیان، یارو، تۄہہِ چھو پَے اَسہِ کیٛازِ چھُ خیال یِوان؟ یہِ چھُ ژوٗر گژھان تٔتھۍ گرس ژوٗرِ، یتھ کینٛہہ سۄنا وۄنا، یتھ مال آسہِ، یتھ گرس نار آسہِ لوٚگمُت، توٚت چھُنہٕ شیطان گژھان، تتہِ کیٛاہ کرِ؟ یعنی تِہنٛدِس گرس چھُ نار لوٚگمُت، تتہِ چھُنہٕ ایمان نٲمی۔ تۄہہِ چھُ ایمان، اوے چھُ شیطان یِوان خیال ترٛاونہِ۔ یِمن گوٚژھ کیٛاہ گژھُن؟ یِمن گوٚژھ عبادتس خلل گژھُن۔ تُہۍ تھٲیزیو جٲری یہِ سٲری نماز، بٔنۍزیو نہٕ ترٛاوَن وٲلۍ۔ ییٚتہِ چھِ واریاہ صوٗفی ونان، واریاہ نٔٹۍ وٲلۍ ونان یہِ۔ کیٛاہ ونان؟ نمازِ منٛز چھُو خیال یِوان، یہِ مۄکلییِو نماز۔ کیٛاہ ووٚن؟ سُہ چھےٚ نماز مۄکلان کینٛہہ۔ نماز چھِ پرٕنۍ، نماز چھِ پانٛژھ ٹایم ادا کرٕنۍ۔ اور اللہ تعالیٰ چھُ مٔزوٗرۍ دِنہٕ وول انشاءاللہ، سکوٗن دِنہٕ وول انشاءاللہ۔ مگر اَمے ساتہٕ کوٚر یہِ خرٕچ فی سبیل اللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ آز وٕچھان، آز چھُ اَسہِ مالُک طمع دۄہ کھۄتہٕ دۄہ بڑان، خرچاونہٕ خٲطرٕ نہٕ تیار، خرچاوُن گوٚژھ، بلکہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، مسلمانو، تُہۍ بٔنِو خرچاون وٲلۍ، انفق، تُہۍ بٔنِو خرچاون وٲلۍ، تۄہہِ پٮ۪ٹھ خرچایہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ زیادٕ مال جمع کرُن اوس نہٕ پسند محمد عربی صلی اللہ علیہ وسلمس، سۄنہٕ سٕنٛز وٲج لاگٕنۍ اوس نہٕ پسند محمد رسول اللہ۔ یارس وٕچھُکھ لٲگِتھ، ییٚلہِ یارس وٕچھُکھ لٲگِتھ، أمِس کٔڑُکھ نٮ۪بر۔ عبداللہ بن عباس کرن بیان رضی اللہ تعالیٰ عنہ، ییٚلہِ أمِس نٮ۪بر کٔڑُکھ تہٕ یہِ لٲجِکھ دوٗر۔ امہِ پتہٕ درٛاو مجلس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کوٚر أمِس یارس بیان، یارا، خذ خاتمک، تُل یہِ پنٕنۍ وٲج واپس، اتھ تُل فٲیدٕ، یہِ ژھُن کٕنِتھ، یہِ دِ گرِ گرٕ واجنہِ، یہِ دِ گرِ کٲنٛسہِ مستوٗرا، تِمن چھُ حلال۔ یا ژھُن دُکاندارس کٕنِتھ، تَمیُک پونٛسہٕ تِم لگنے بکار۔ أمۍ کوٚر بیان، دوٚپُن، واللہ لا آخذہ ابدا وقد طرحہ رسول اللہ۔ سُہ چیٖز تُلہِ نہٕ زانٛہہ تھوٚد، تتھ چیٖزس لاگہِ نہٕ زانٛہہ اتھٕ یہِ صحابی رسول صلی اللہ علیہ وسلم، یُس ناراض گٔژھِتھ دوٗر لوٚے محمد رسول اللہ صلی اللہ علیہ۔ ہنگہٕ منگے ما چھُ مقام تہٕ مرتب میلان؟ ہنگہٕ منگے ما چھُ مقام تہٕ مرتب میلان؟ یہِ چھُ تیٚلہِ میلان ییٚلہِ ژٕ زندگی اندر ہر معاملس اندر تھایکھ خیال محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کری دنیا تہِ آباد پروردگار، ژےٚ کری آخرت تہِ آباد پروردگار۔ تِم ٲسۍ دِل و جان ونان، تِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ زبٲنی یوت ونان۔ دپان، بہٕ وندٕ ہاے جان و دل و صبح رویس۔ أسۍ چھِ زبٲنی یوت ونان، تِم ٲسۍ عملن ونان۔ تِمن ییٚلہِ اوس کُنہِ ساتن اولاد سٕنٛز ضروٗرت تہٕ اولادٕے پیش، مالٕچ ضروٗرت تہٕ مالٕے پیش، جانٕچ ضروٗرت تہٕ جانٕے پیش۔ یہِ تِم منٛگہان، تِم ٲسۍ پیش کران۔ ییٚمہِ ساتہٕ منٛگہان۔ ابا بکر صدیقن کوٚر سورُے گرے پیش۔ یہِ تہِ کیٛاہ سا گرس گرٕ ویٹھ تہِ کوٚرُن سورُے۔ دوٚپُن، یہِ گوٚو یہِ سورُے ژےٚ یا رسول اللہ صلی اللہ علیہ۔ دوٚپُن، بہٕ وندٕ ہاے جان و دل و صبح رویس، معطر عنبرین واللیل مویس۔ بیٚیہِ دوٚپُن، بہٕ وندٕ ہاے لال اتھ تاہ جبینس، حسن ہتھ گاش ہتھ زیبا کرینس۔ بیٚیہِ کیٛاہ ووٚنُن؟ دوٚپُن، بہٕ وندٕ ہاے سر یِمن دۄن پایہِ نازن، یِمے منزل سجودن تہٕ نمازن۔ کانٛہہ تہِ کرنہٕ، تتھ تھپھ یُس ناراض گٔژھِتھ دوٗر لوے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ریشمی کپڑ اوس نہٕ پسند محمد رسول اللہ، اوے کوٚر مردن ریشمی کپڑ حرام اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ ریشمی کپڑ آو اننہٕ، یِہوٚے کوٚر زیبہِ تن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقبہ بن عامر کرن بیان، دپان، یُتھُے لوگُکھ یہِ تحفتن واتن وول ریشمی لباس، جلدی کوٚڑ نٮ۪بر پننہِ جسمِ مبارکہٕ پٮ۪ٹھ محمد رسول اللہ، فنزعہ نزعا شدیدا۔ زبردست ناپسند کوٚر یہِ محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ بیان، وقال لا ينبغي هذا للمتقين۔ یہِ چھُنہٕ مومنن تہٕ متقین خٲطرٕ شایان شان۔ یعنی مومن گژھِ نہٕ یہِ لاگن وٲلۍ آسٕنۍ۔ مستوراتن چھُ اجازت، مگر مردن کوٚر منع یہِ کپڑٕ لاگنس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن عمر کرن بیان، دپان، میٲنۍ ابا جانن یعنی فاروق اعظم رضی اللہ تعالیٰ عنہ وُچھ أکِس جایہِ یہِ لباس کٕنُن، ریشمی لباس۔ نبی رحمتس کوٚرُکھ بیان، صلی اللہ علیہ وسلم، ژٕ ان حض اکھ یہِ پننہِ خٲطرٕ۔ دوٗر دراز پٮ۪ٹھ چھِ یِوان سفیٖر سمکھنہٕ خٲطرٕ، تُہُنٛد لباس گوٚژھ آسُن زرق و برق، تُہُنٛد لباس گوٚژھ آسُن رُت یا رسول اللہ صلی اللہ علیہ۔ مگر نبی رحمتن کوٚرنس بیان صلی اللہ علیہ وسلم، میانہِ یارا، انما یلبس هذه من لا خلاق له فی الآخرہ۔ یہِ لباس چھِ تِم لاگان یِمن نہٕ ٲخرتس اندر کٕہٕنۍ حصہٕ، یِمن نہٕ ٲخرتس اندر حصہٕ چھُ کینٛہہ، تِمے چھِ یہِ لباس لاگن وٲلۍ۔ کیازِ؟ جنتس اندر آسہِ مومنن ہُنٛد لباس ریشمی لباس۔ مگر ییٚتہِ کوٚر یہِ منع محمد عربی صلی اللہ علیہ وسلم۔ مسلمانو، یِم چیٖز پزن ژےٚ تہٕ مےٚ پننِس پانس پٮ۪ٹھ حرامٕے زانٕنۍ، یِم چیٖز پزن ژےٚ تہٕ مےٚ ناپسندٕے زانٕنۍ۔ یہِ ناپسند کٔرۍ چانہِ تہٕ میانہِ خٲطرٕ محمد عربی صلی اللہ علیہ وسلم۔ مگر ییٚلہِ آز نظر دِوان، ییٚلہِ آز وٕچھان، مسلمان چھُنہٕ تِمن چیٖزن پٮ۪ٹھ عملٕے کران، یِم چانہِ تہٕ میانہِ خٲطرٕ ناپسند کٔرۍ محمد۔ قبلس کُن تھۄکھ ترٛاونس کوٚر منع محمد عربی صلی اللہ علیہ۔ مسجد اندر تھۄکھ ترٛاونس کوٚر منع، ناپسند کوٚر یہِ چیٖز محمد عربی صلی اللہ علیہ وسلمن۔ دٔچھنہِ سایڈٕ تھۄکھ ترٛاوُن ناپسند محمد۔ دوٚپُکھ، یہِ ٲسۍزیو کھوورِ سایڈٕ ترٛاوان، آسہِ نہٕ بات، تیٚلہِ ٲسۍزیو پننِس کھورس تل ترٛاوان تہٕ یہِ ٲسۍزیو امے ساتن رگڑ دِوان۔ عمل چھا؟ یپٲرۍ خۄش، اَسہِ کَتہِ چھِ گۄڈٕ پَیی؟ اَسہِ یپٲرۍ خۄش گژھان، تُکُن چھِ ترٛاوان۔ یہِ کُن خۄش گژھان پانسٕے۔ مےٚ کٔرۍزیو معاف، مےٚ ؤنِو یَوٕ تہِ اجتماعس منٛز۔ اَسہِ چھُ باسیومُت سنتِ مبارک زٕ ترٛےٚ چیٖز۔ رفع الیدین، اَتھ ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ، یہِ چھُ سنتِ مبارک۔ مگر یُتُے ما چھُ سنت؟ آمین بالجہرٕے یوت ما چھُ سنت؟ گۄڈٕ ہیوٚر یزار تھاونٕے یوت ما چھُ سنت؟ خاندر کرنس منٛز چھُنہ سنتِ مبارک تھاوُن ملحوظ نظر کینٛہہ، کِنہٕ تتٮ۪ن لجن کِس یِتھ پٲٹھۍ خۄش گژھِ تِتھٕے پٲٹھۍ؟ ستن پورن تہِ زوٗل کرِ تہٕ پرواے چھُس نہٕ، کیازِ اہل حدیث چھُ۔ ہاں؟ اور تعزیتس اندر اگر 8 8 10 10 سِنۍ تہِ کرن تہٕ پرواے چھُس نہٕ۔ بدلو سورُے نظامٕے بدلو، غریٖب ژھُننو زٔمیٖن کٕنِتھ، کیازِ ہمسایس اوس بتہٕ نیُن۔ اہن، لالہٕ چھُ أمیٖر، ٹوٹھ چھُ أمیٖر، مولہٕ چھُ أمیٖر، مگر غریٖب عبدالستارس تہِ دِیِو بتہٕ نِنہٕ، سُہ مہٕ کٕننٲیِن زٔمیٖن۔ اتھ چھُنہ جواب دیُن؟ اسہِ کیٛاہ چیٖز تھوٚو بدلاونَے؟ ییٚمۍ یہِ چیٖز کوٚر، ییٚمۍ نہ یہِ ناپسند تہٕ پسندس ووٚن، دوٚپُن، یہِ خۄش گژھٮ۪م۔ خاندر تہِ بدلووُن، تعزیت تہِ بدلووُن۔ أمۍ سٕے متعلق چھُ، پگاہ ییٚلہِ محشر گژھِ برپا، أمِس دی دکہٕ حوضِ کوثر پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ، أمِس دی دکہٕ۔ نتہٕ آسہِ کیٛاہ؟ أمِس آسن اعضا چمکٕنۍ، بہٕ پرٛزناوکھ۔ پرٛزنایکھ کِتھ پٲٹھۍ؟ یِمن آسن یِم وضوٗکۍ اعضا چمکٲوٕنۍ۔ مگر یِمن تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ، میانیو یارو، بہٕ کرٕ بیان یِمن فرشتن، یِم ترٲیُکھ یَلہٕ، یِمے چھِ میٲنۍ اُمتی، یِمنے چھِ چمکوٕنۍ یِم اعضا، یِم ترٲیُکھ یَلہٕ، یِمے چٮ۪ن حوضِ کوثر پٮ۪ٹھ تریش۔ مےٚ یی بیان کرنہٕ، ژےٚ نہ حض چھُے معلوم یا رسول اللہ صلی اللہ علیہ وسلم، یِمو کیٛاہ کوٚر ژےٚ پتہٕ چٲنِس دیٖنس سۭتۍ۔ یِمو بدلو سورُے دیٖن، یِم گٔے ہر معاملس اندر پنُن دیٖن بدلاون وٲلۍ بنان۔ یِمن نہ حض آوُے تتھ دیٖنس سۭتۍ برابردی، یُس دیٖن نٲزِل اوس کوٚرمُت ربِ کائناتن تُہنٛدِس ذاتِ اقدسس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ۔ أسۍ چھا تیار امہِ خٲطرٕ؟ أسۍ نہ چھیی نہٕ آز برابردی۔ اگر أسۍ برابردی آسہِ ہا، تیٚلہِ گژھِ أسۍ ہر معاملس اندر گۄڈٕ وٕچھُن نقشِ قدم محمد۔ کانٛہہ تہِ عمل کرنہٕ برونٛٹھ گوٚژھ نہ گۄڈٕنیتھ نظر دِنۍ، یہِ عمل چھا کٔرمٕژ محمد صلی اللہ علیہ وسلم؟ کٔرمٕژ چھکھ تہٕ کِتھ پٲٹھۍ چھکھ کٔرمٕژ؟ پسند تہٕ ناپسند تھٲیزِ یاد، محمد عربی صلی اللہ علیہ وسلم کٲنٛسہِ ہٕنٛدِس سیٖنس پٮ۪ٹھ کھڑا گژھُن۔ یہِ اوس نہٕ زندگی مبارکس اندر تہِ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ آز وٕچھان کٔشیٖرِ منٛز نہ، آز چھِ یِوان، آز گٔے 1450 ؤری ییٚمہِ دُنیا درٛامتِس محمد۔ مولوی چھُ دپان، گٔژھِو کھڑا تاو، گٔژھِو کھڑا تہٕ یہِ اوس نہٕ زندگی مبارکس اندر تہِ پسند محمد عربی صلی اللہ علیہ۔ مےٚ ؤنِو، یَوٕ تہِ پننہِ گُستٲخی چھَنہٕ یِمن فِکرِ تران، پننہِ گُستٲخی۔ مولوی چھُ دپان، اَتی چھُ آسان یہِ لسجن واز پران، دپان، ؤتھِو تھوٚد تہٕ آو۔ ووت گنڈبل تہٕ دپان، ؤتھِو بیٚیہِ تھوٚد تہٕ آو۔ ووت کنڈِ زال تہٕ دپان، ؤتھِو تھوٚد تہٕ بیٚیہِ ووت یور تہِ۔ أمۍ سٕے پتہٕ پتہٕ چھُ نعوذ باللہ پکان۔ یہِ پکہِ ہا نہٕ پانہٕ پتہٕ پتہٕ نبی رحمت صلی اللہ علیہ، بلکہِ پکنایا نعوذ باللہ نبیَسٕے پانس پتہٕ پتہٕ۔ ادٕ خلق تہِ چھِ جٲہِل، تِمن ما فِکرِ تران یہِ کیٛاہ ونان۔ گام پتہٕ گام چھُ پھِرناوان کٔمِس؟ پانس پتہٕ پتہٕ، نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ۔ تۄہہِ کر گژھِ ضمیٖر بیدار؟ پننُے پان چھُ پتہٕ پتہٕ پکناوُن محمد عربی صلی اللہ علیہ۔ زندگی مبارکس اندر تہِ اوس نہٕ پسند نبی رحمت صلی اللہ علیہ وسلمس، تہنٛدِ خٲطرٕ گژھِ ہا کانٛہہ کھڑا۔ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، لم یکن شخص احب الیہم من رسول اللہ صلی اللہ علیہ وسلم۔ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ پیارٕ سان کھڑا گژھان، برونٛٹھ کُن پکان نبی رحمت صلی اللہ علیہ وسلمس۔ صحابن کوٚر منع نبی رحمتن صلی اللہ علیہ وسلمن۔ دوٚپُن، میانیو یارو، میانہِ خٲطرٕ ٲسۍزیو نہٕ کھڑا گژھان، میانہِ خٲطرٕ ٲسۍزیو نہٕ کھڑا گژھان۔ یہِ تہِ کوٚر منع، یہِ تہِ چھُ ناپسند نبی کائنات صلی اللہ علیہ وسلمس۔ کھٮ۪نس اندر تھوٚد وۄتھُن، یہِ تہِ کوٚر نہٕ پسند نبی رحمتن صلی اللہ علیہ وسلمن۔ یہِ چھُ ادبن خلاف، کھٮ۪وان کھٮ۪وان تھوٚد وۄتھُن۔ الا مجبوٗری آسہِ، تیٚلہِ چھُنہٕ معاملہٕ کینٛہہ۔ البتہ یِتھٕے پٲٹھۍ وۄتھُن چھُنہٕ پسند کوٚرمُت کائناتٕکۍ امام صلی اللہ علیہ وسلمن۔ یہِ تہِ اوس نہٕ پسند کانٛہہ پکہِ مےٚ پتہٕ پتن، بلکہِ اوس پکناوان پانس برابردی منٛز محمد عربی صلی اللہ علیہ۔ پتہٕ پتہٕ پکنس تہِ کوٚر منع کائناتٕکۍ امام صلی اللہ علیہ وسلمن۔ کیازِ؟ اگر برونٛٹھمِس دب لگہِ، پٔتمِس تہِ لگہِ۔ وۄنۍ کوٚرُکھ بیان، اگر سایڈس آسہِ پکان، اگر دب ہیٚیہِ لگُن، یہِ ما کرٮ۪س تھپھ، ما ہیٚکٮ۪س کٔرِتھ، پٔتِم ہیٚکہِ نہٕ تھپھ کٔرِتھ۔ یہِ سمجھٲے کائناتٕکۍ امام صلی اللہ علیہ وسلمن۔ یہِ چھُ عقبہ بن عامر کران بیان رضی اللہ تعالیٰ عنہ، دپان نبی کائنات صلی اللہ علیہ وسلم اوس بالکل پٔتۍ کِنۍ پکُن ناپسند، بالکل پٔتۍ کِنۍ پکہِ ہا کانٛہہ، یہِ اوس ناپسند کائنات کِس امام صلی اللہ علیہ وسلمس۔ بیٛاکھ چیٖز یُس نہٕ ژےٚ مےٚ آز خیالٕے، عشاء بعد، عشاء برونٛٹھ شۄنٛگُن، عشاء پتہٕ کتھ کتھ کرٕنۍ ژیر تام، یہِ کوٚر منع محمد رسول اللہ صلی اللہ۔ یِہوٚے کرٕ بہٕ ٲخری کلام، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ عشاء بعد کوٚر بیہنس منع۔ اگر کِتھ پٲٹھۍ بیہمو، اکھ گوٚو کُنہِ ساتہٕ آسہِ کانٛہہ تیُتھ معاملہٕ، بیٛاکھ گوٚو بلا ضروٗرت عشاء پتہٕ بِہُن، یہِ کوٚر منع نبی رحمتن صلی اللہ علیہ۔ آز چھُ بنیومُت ہُہ فخرُک معاملہٕ۔ آز چھُ دپان، اگر نہ حض أسۍ چھا شۄنٛگان، 11 بجہِ گوٚو بتہٕ سانہِ۔ یہِ چھُ باسان یہِ فخر ہیوٗ۔ نہ، سانہِ گوٚو 11 بجہِ بتہٕ، 12 بجہِ تام چھِنہٕ أسۍ شۄنٛگنٕے۔ 1 بجے شۄنٛگان، پتہٕ حض وۄتھان صُبحن 11 بجے۔ نہ، پتہٕ کیٛاہ کرکھ؟ پتہٕ چھُ 11 بجے صُبحن وۄتھنُے۔ ییٚلہِ نہٕ 1 بجہِ تام ژٕ شۄنٛگکھٕے، پتہٕ کر وۄتھکھ؟ بلکہِ اوس پسند نبی رحمت صلی اللہ علیہ وسلم عشاء پتہٕ ٲسۍ بعد ٲسۍ آرام تراوان، پتہٕ ٲسۍ تہجد تہِ پران، ہاں، پتہٕ ٲسۍ نٮ۪صٕف رٲژ تہجد تہِ، پتہٕ ٲسۍ فجر تہِ باجماعت۔ آز چھِ أسۍ 1 بجہِ تام شۄنٛگنُک ناوا ہٮ۪وان، آسان کتھا کتھا کران، ہنٛگہٕ منٛگے، پتہٕے نہٕ کیٛاہ آسان ونان۔ أنٛزراوان لُکن ہُنٛد، فلانیو کیٛاہ کوٚر تٔمِس، ہُمِس کیٛاہ کوٚر فلانیو، خانٛدر کوٚرکھا، کتہِ کوٚرُکھ، ہاں؟ صرف یِہوٚے أتھۍ سۭتۍ لٔگۍمٕتۍ۔ عشاء بعد کوٚر منع کتھ کتھ کرنس محمد عربی صلی اللہ علیہ وسلمن۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ أسۍ تہِ گژھو یِمن چیٖزن پٮ۪ٹھ عمل کرن وٲلۍ آسٕنۍ، عمل پیرا روزن وٲلۍ آسٕنۍ۔ ییٚلہِ أسۍ عمل کرن وٲلۍ بنو، تیٚلہِ چھُ کائناتس اندر اسہِ دی تار، یتھ دُنیاہس اندر تہِ پروردگار، آخرتس اندر تہِ پروردگار۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين، وآخر دعوانا أن الحمد لله رب العالمين.